فرماوان، قرآنِ ناطق امام جعفر۔ امام مبینا دَیہِ سُنٛد أمۍ۔ یِتھ پٲٹھۍ اکھ بزرگ شخصا اکھ آیاو در خدمت صادق آل محمد امام جعفر صادق علیہ السلام۔ عرض کٔرِن، یا امام، مےٚ چھُ پیدل تہٕ پیادٕ 38 حج، 38 حج چھِم کٔرمٕتۍ پیدل پیادٕ۔ ییٚمہِ لٹہِ کٔرۍتوم دعا، بہٕ کرٕ ہا 39ہِم حج تہِ۔ امام جعفر صادق علیہ السلامن تُلنس اتھ تہٕ دوٚپنس، گژھ، خداوندِ کریم کٔرنَے بیٚیہِ 2 ؤرین پیادٕ پیدل حج نصیب۔ 40 ییٚلہِ برابر گژھن، 40 حج پیادٕ پیدل، کم از کم واتن توتہِ چٲنِس نامہ اعمالس اکہِ زیارتِ کربلہٕکۍ ثواب۔ خدایا، شفیع تہٕ وسیلہٕ چھی مولائے صادق، شفیع تہٕ وسیلہٕ چھی مسافر کربلا حضرت امام حسین علیہ السلام۔ اسہِ تہِ کر ییٚمے ؤریہِ جلدی سفر کربلا نصیب۔ پروردگارا، سفر عتبات عالیات کر نصیب، سفر شام و کربلا کر نصیب۔ مرنہٕ پتہٕ کر شفاعت امام حسین نصیب۔ یِہٕنٛزٕ کۄچھِ خٲلی، یِم بے اولاد۔ شفیع تہٕ وسیلہٕ چھی جناب حضرت حسین علیہ السلام۔ بے اولادن کر اولاد صالح عطا۔ یِمن اولاد کٔرِتھ عطا، تِم رٔچھتکھ از ہر بلا۔ یِم یتھ شبیہ کربلاہس منٛز آمٕتۍ چھِ پنٕنۍ مشکلات ہٮ۪تھ، حاجتن ہٕنٛدۍ حلم ہٮ۪تھ، یتھ شبیہ کربلاہس منٛز، خدایا، شفیع تہٕ وسیلہٕ چھی حسین کربلا تہٕ حسن کربلا۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدٮ۪ن مشکلن کر آسان، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجت کر روا۔ بیمار بیمار دار مجلس منٛز ژامٕتۍ، بحق جناب فاطمہ سلام اللہ علیہا، پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ صلوات بر محمد۔ اگر درٛامٕتۍ چھِو گرو عزائے حسینی خٲطرٕ، احیائے دین خٲطرٕ، ذکرِ امام حسین خٲطرٕ، ہیٚیِو رس رس بر زبان جناب زہرا، کٔرِن تُہُنٛد یوٚت واتُن قبوٗل۔ کیٛاہ فرماوان مولا امام جعفر صادق علیہ السلام؟ یُس گرِ نیرِ امام حسین۔ مولائے کرن زیارت۔ تُہۍ چھِوا کربلا مےٚ سۭتۍ؟ جناب زہرا کٔرنو کربلا مےٚ سۭتۍ۔ ودان ودان سید الشہداء سٕنٛدِ ناوٕ۔ یہِ کربلا یہِ گژھِ۔ بہٕ وَنہٕ بیٚیہِ، حضرت آیت اللہ بہجت فرماوان، ییٚلہِ گرِ ٲسِو نیران امام حسین مجلس خٲطرٕ، کانٛہہ آسِوٕ پرٛژھان کوٚت چھُ گژھُن، یہِ گژھِ نہٕ وَنُن مےٚ چھُ گژھُن یور مجلسہِ۔ دَپُن گژھِ مےٚ چھُ گژھُن کربلا۔ تیٚلہِ سا آمٕتۍ ٲسِو کربلا۔ حضرت زہرا کٔرنو ییٚمے ؤریہِ زیارتِ کربلا نصیب۔ یُس گرِ نیرِ امام حسین۔ کرنہِ زیارت۔ گژھِ کربلا یہِ۔ امام حسین کٔرنو کربلا نصیب۔ کتھو بغٲر، کتھو بغٲر۔ وَنُن تہِ چھُو تۄہے، شیہرُن تہِ چھُو تۄہے، جناب زہرا کٔرنو رٲچھ۔ توے نا، توے فرمان امام جعفر صادق، بہٕ وَنہٕ بیٚیہِ۔ امام جعفر صادق فرماوان، اگر بہٕ وَنہٕ کربلہٕچ عظمت، کربلا واتنس کۭتیاہ دُنیٲوی تہٕ اُخروی فٲیدٕ، لُکھ مرن شوقہٕ سۭتۍ، لُکھ مرن، مگر واتن کربلا۔ تہٕ حضرت زہرا واتنٲونو کربلا، گژھِ کربلا یہِ گژھِ۔ امام حسین دِنو جزا۔ بہٕ لگو بلاے۔ شوقہٕ سان، لولہٕ سان آمٕتۍ چھِوٕ شہیٖدس زیارتس۔ زٲنِو، اعتقاد تھٲیِو، أسۍ چھِ وٲتمٕتۍ کربلا۔ یُس زن دارِ حسین، ییٚمِچ رِوایتی چھِ یِہے، دارِ حسین چھُ ضریح پاکہِ امام حسین۔ زن تہِ چھِ أتھۍ قبرِ مبارکس أنٛدۍ أنٛدۍ بِہِتھ، زن تہِ چھُو کربلاہس منٛز۔ یُس گرِ نیرِ امام حسین۔ کرنہِ زیارت۔ گژھِ کربلا یہِ گژھِ۔ قبول، قبول، زیارت قبول۔ ہے، زیارت کٔرنو قبول امام حسین۔ امام حسین دِنو اجر کربلہٕکِس زیارتس۔ ذاکر حسین چھُم التماس کران اکہِ لٹہِ۔ یہِ حض ہیٚیُس اکہِ لٹہِ بر زبان۔ دِیو حضرت زہرا ییٚمے ؤریہِ اسہِ سارنٕے کر زیارتِ کربلا نصیب۔ أسۍ تہِ چھِ آمٕتۍ مولا امام حسین نہِ ویرے یور۔ درٛامٕتۍ چھِو گرِ امام حسین نہِ باپتھ أکِس أکِس قدمس رحمت، قدمس مغفرت۔ یُس گرِ نیرِ امام حسین۔ و جزا۔ یورٕ چھا یژھان کانٛہہ کربلا واتُن؟ ؤنِو نا مےٚ سۭتۍ، یہِ گژھِ کربلایے، گژھِ۔ خدایا، شفیع شیخ پوٚتُر موج جناب فاطمہ زہرا، بیمار بیمار دارو التماس کٔرمٕتۍ ہٮ۪تھ، بیمارس کر ییٚمے ساتہٕ شفایہِ کامل عطا۔ اما عزادارو، امام حسین علیہ السلام سیٚکہِ پٮ۪ٹھ پیومُت۔ یِتھ پٲٹھۍ بوزان ٲسِو، میدانِ محشرس منٛز آسہِ جناب فاطمہ زہرا ژھانڈان مولا حسین علیہ السلامس۔ سر روٚستُے بدنہ وتھِ استاد۔ کربلا زبان ہوٚچھمٕژ امام حسینس۔ وُٹھ ہوٚکھمٕتۍ سید الشہداہس۔ سیٚکہِ پٮ۪ٹھ پیومُت سید الشہداء۔ خدایس سۭتۍ کران راز و نیاز چھِ کتھٕ۔ کربلہٕچ تاپ کرٛاے تہٕ تٔژ سیٚکھ، نرم بدن امام حسین علیہ السلام۔ رسول خدا ووتُس جنتہٕ پٮ۪ٹھ۔ گۄڈٕنِچ زیارت کٔرٕس رسول خدایَن کربلا۔ دوٚیِم زیارت کٔرٕس امیر المومنینن، بیٚیہِ امام حسن مجتبیٰ۔ مگر ہنا لٔج دیری پہن ژوٗرمِس زیارتس۔ بیٚیہِ سوزیاد فاطمہ پوٚتُر موج یس مال۔ توفیق۔ ودان ودان ؤنِو فاطمہ زہرا سٕنٛدِ ناوٕ، لاران آیے قتل گاہ۔ مگر کتہِ چھُم، کتہِ چھُم وترٕچ باکھ دِوان؟ کتہِ چھُم وترٕچ باکھ دِوان؟ بیٚیہِ سجاد فاطمہ پوٚتُر موج یس۔ مےٚ دِ سوٗرا امام حسین ناو، کیازِ لٲزم چھُم سوٗر مٔلِتھ ونُن۔ امام حسینس اندٕ وندٕ بدنس تیٖر آمٕتۍ، کان آمٕتۍ۔ کیازِ فاطمہ زہرا وٲژٕس، استقبال چھُنا امام حسینس کرُن، تعظیٖم چھُنا کرُن، توے چھُ تھوٚد وۄتھان گرا پٮ۪وان چھُ دٔچھِنۍ کِنۍ پتھر، تھوٚد وۄتھان گرا پٮ۪وان کھووٕرۍ کِنۍ پتھر۔ فاطمہ زہرا ؤژھٕس، جگرا، لگیا اکھ استقبال کرنس، لگیا اکھ استقبال۔ حوالہٕ کرنس، مگر ودنٕچہِ باکھا گٔے فاطمہ زہرا سٕنٛزِ باکہِ ورٲے۔ شیرِ خۄدایہِ سٕنٛدِ پوٚترٕ دار۔ یُس پوٚتُر مولا یتھ جایہِ آسہِ، مےٚ تُلہِ امیر المومنین سٕنٛدِ ناوٕ مرگ واے واے۔